ییٚلہِ وَتہِ ہِنٛز وٕچھو حالت درٛیہِ گامَس أمِس نہٕ کُنہِ کِنۍ یی وَتھ آب ترٛاونہٕ سُہ چھُ وَتے سیٚزراوُن دَپان سڑکہِ لٔگتَن دَب کٲنٛسہِ لٔگتَن لٔگتَن خُنٛد کٲنٛسہِ مگر پَتہٕ کٲنٛسہِ پَکنُے مگر بہٕ چھُس توتہِ مُسلمان بہٕ چھُس توتہِ اہلِ حدیث توتہِ حنفی توتہِ شافی توتہِ خۄش اعتقاد وَتَن تکلیٖف أمِس واتہِ تٔمِس مےٚ ووٚن یہِ پٔتمہِ لَٹہِ ییٚلہِ سڑکہِ چھِنہ ییٚتہِ ترٛاوان میٚگڑم اَسہِ چھُ پَتہٕ پیٚوان میٚگڑم ترٛٲیِتھ حظ مےٚ ٲس پایپ ترٛاوٕنۍ ژھٕنان سۄ میٚگڑمٕے کھٔنِتھ دَپان اَتھ حظ اَتھ کیٛاہ گورمیٚنٛٹ حظ ترٛایہِ پَگاہ بیٚیہِ واتناوان سختی اَتھ مُتعلق چھُ حِساب در دربارِ حضرت اللہ حکوٗمت ییٚمہِ سٕنٛز آسہِ تٔمۍ سٕنٛز آسہِ اَلبتہ یِم چیٖز چھِنہٕ اِسلام مانان اَتھ چیٖزَس چھُ اِسلام باضٲبطہٕ طور زَبردست وعید کَران یُس مُسلمانَن تکلیٖف واتناو. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد يا الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به الأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم قل يا تحبون الله فتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم
قال النبي صلى الله عليه وسلم لا يؤمن أحدكم حتى أكون أحب إليه من ولده ووالده والناس أجمعين. أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهب همومنا وغمومنا. اللهم أنس وشتنا في قبورنا. اللهم آتك رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. يا شافي الأمراض اشفى مرادنا. اللهم اشفنا فإنك خير الشافين. اللهم ارحمنا فإنك خير الراحمين. اللهم احفظنا يا حفيظ يا فياض من جميع البلايا والأمراض. ربنا آتنا خير الدنيا وخير يوم الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم أصلح شباب المسلمين. اللهم أصلح النساء المسلمين. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سرخم شبات الاسكون مسلم جبين قومود سرخم شبات الاسكون مسلم جبين قومود
غارت شنار صافان جذبس چشین گموت غارت شنار صافان جذبس چشین گموت آخر چلوٹ سپدان بنگلن تروب خانان آخر چلوٹ سپدان بنگلان دروب خانان کتیا جناز پر پر بے پس یقین گموت کتیا جناز پر پر بے پس یقین گموت مسلم چکلم پر پر پردی رچا چسماز مسلم چکلیم پر پر پردی رچاو چسماز پننین نشیچ پر چون باسائی دین گموت پننین نشیچ پر چون باسائی دین گموت رحمت چنور رحمت چنور آسا بیداغ صبح گئی بدلی رنگ چسونوی روی جبین گمو بدلی رنگ چسونوی روی جبین گموت ابتدا سندر سری تعریف تمہیدات بزرگی برتری خالق کائنات حق لا تعداد درود و سلام انگنت درود و رحمت کائنات کے سرہبر کامل جناب نبی برحق صلی اللہ علیہ وسلم حمد و ثنا تو درود سلام پت اللہ تعالی سن فضل و کرم شامل حال است مسلمان اللہ تعالی سے جزگار سندر مجتمع اکس عظیم مجلس اندر اکس عظیم پروگرام اندر اللہ تعالیٰ اس کرو دعا پروردگار تھین سون سمن پن دربار قبول مسلمانوں یت سمن سندر چھ مودات مقصد رضی گز گسن پروردگار
بیٚیہِ گوٚژھ سانٮ۪ن گۄناہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوٗشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار، آمیٖن یا رب العالمین۔ دُنیا سندر مسلمانس باضٲبطہٕ طور اکھ رایہِ ہُدا کوٚرمُت عطا پروردگار، یُس یہِ کایناتُک انسان أمۍ سٕنٛدِ ہدایتہٕ خٲطرٕ، أمۍ سٕنٛدِ رہبری تہٕ رہنمٲیی خٲطرٕ چھِ وِزِ وِزِ کایناتس اندر رۄبِ کایناتن پیغمبرانہِ اودام علیہم الصلوۃ والسلام کٔرمٕتۍ مبعوث، اور سۭتۍ چھُ آمُت دِنہٕ سُہ شریعت یتھ شریعتس پٮ۪ٹھ زندگی بسر کرٕنۍ چھِ أکِس انسانس۔ ییٚلہِ یہِ مِنو اَن یہِ شریعت، یہِ رایہِ ہُدا کَرِ اختیار، اتھ پٮ۪ٹھ گژھِ پنٕنۍ زندگی گُزارن، أمِس چھُ مُقدرس کامیٲبی پروردگارن تھٲومٕژ۔ اگر یہِ اَمہِ ہدایتہٕ نٮ۪بر گوٚو، پنٕنۍ من چاہے زندگی گُزارن، پنُن طریٖقے کار بدل کانٛہہ اختیار کرن، تیٚلہِ چھُنہٕ أمِس دُنیاہس اندر کامیٲبی تہٕ کامرٲنی۔ مسلمان نوجوانو، بُزرگو، درگامس اندر روزن والیو، چانہِ تہٕ میانہِ خٲطرٕ چھُ رہبر تہٕ رہنما رۄبن چُنمُت کایناتُک امام انبیاء کرامن ہُنٛد سردار محمد رسول اللہ صلی اللہ علیہ وسلم، اور یُس شریعت، یُس کِتاب تِم ہیٚتھ آیہِ، تَتھ چھِ وَنان قۄرانِ مجیٖد۔ سٲنۍ زندگی چھِ کامیاب، یہِ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، تَرَکْتُ فِیکُم أَمْرَیْنِ لَن تَضِلُّوا مَا تَمَسَّكْتُم بِهِمَا کِتَابُ اللّٰهِ وَسُنَّتِی۔ اگر تُہۍ کایناتس اندر مضبوٗطی سان یِمن دۄن چیٖزن تھپ کٔرِو، تُہۍ گٔژھِو نہٕ گُمراہ، تُہۍ بٔنِو نہٕ اتھ معاملس اندر رایہِ ہُدا نِش ژلن وٲلۍ، تُہۍ گٔژھِو کامیاب، تُہۍ گٔژھِو کامران۔ ییٚلہِ تۄہہِ سۭتۍ آسہِ کِتاب اللہ، ییٚلہِ تۄہہِ سۭتۍ آسہِ سنت رسول اللہ صلی اللہ علیہ وسلم، یِمے زٕ چیٖز چھِ کامیٲبی ہُنٛد اتھ معاملس اندر اوادِیا دلایل، یِمے زٕ چیٖز چھِ کامیٲبی ہِنٛز اتھ معاملس اندر ضمانت۔ ییٚلہِ یِم زٕ چیٖز عملایہِ تہٕ اپنایہِ کایناتس اندر مسلمان، اوے کوٚر مےٚ آیتہِ مبارکہ تلاوت، رۄب کرن ژےٚ تہٕ مےٚ بیان۔ اتھ چھُ شانہِ نزول بدل، البت اصوٗل چھُ تفسیٖرُک اصوٗل تفسیٖر، العبرتُ بعموم اللفظ ولا بخصوص سبب، عبرت چھِ آسان عموٗمی لفظس اندر، عموٗمی معناہس اندر، پتہٕ شانہِ نزول کیاہ چھُ تہٕ کیاہ نہٕ چھُ۔ یہِ چھِ نجرانٕچ جماعت یِوان درخدمت رسول اللہ صلی اللہ علیہ وسلم، یِمے چھِ کرن بیان۔ أسۍ حظ چھِ مانان پروردگار، اسہِ چھُ رۄبس سۭتۍ محبت، أسۍ چھِ رۄب زانن وٲلۍ، اور سۭتۍ چھِ أسۍ مانان 1,23,999 پیغمبر، بیٚیہِ چھِ رۄب تہِ مانان۔ وۄنۍ زن مون نہٕ تُہنٛز ذاتہِ اقدس یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ زن کٔرۍ نہٕ تُہۍ ایٚکسیٚپٹ، وۄنۍ زن مٲنِو نہٕ تُہۍ ٲخری نبی، سٲنِس ایمانس پیٚیا فرق، سٲنِس اسلامس پیٚیا فرق؟ اتھ چھُ جواب دِوان کایناتُک رۄب۔ قُل، فرماوُکھ حظ یا رسول اللہ صلی اللہ علیہ وسلم، ان کنتم تحبون اللہ، ہرگاہ یِمن دعوت چھُ، اَسہِ چھُ پروردگارس سۭتۍ محبت، ہرگاہ یِمن اعلان چھُ، اَسہِ چھُ رۄب ٹوٹھ، یِہُنٛد یہِ دعوا، یِہُنٛد یہِ اعلان، یِہُنٛد یہِ اقرار، یِہُنٛد یہِ وَنُن، یہِ حظ چھُ سورُے اِنکَمپٕلیٖٹ توٚتَن تام، یہِ چھُ کمزور توٚتَن تام،
یوتن تانیمی تبا کرن والبنن تون یا رسول اللہ صلی اللہ علیہ یوتن تانیم پت پت بکن والبنن یوتن تانیم مانن والبنن یوتن تانیم عملاون والتاپناون والبنن سکر دار مبارک یس کائنات سندر کشیر ہو وقت کن مسلمانن ہو دنیا سو نبی رحمتن صلی اللہ علیہ وسلم پت کشیر نوجوان مانتن یا مت مانتن چانت میانی خطرہ بیان کرن لقد کان لکم فی رسول اللہ اسوہ حسنہ چانت میانی خطرہ ماڈل چانت میانی خطرہ نمون محمد رسول اللہ صلی اللہ علیہ وسلم یہ دی محمد عربی صلی اللہ علیہ وسلم چرٹی سے یم نش منع کرنے تم نش روز یہ بات یہ دعوی انکمپلیٹ تو نامکمل یم دپن اس روب ٹوٹ مگر اتباع کرن محمد رسول اللہ صلی اللہ علیہ وسلم امی خاطر لازم ملزوم سون محمد رسول اللہ اس پر لا الہ الا اللہ کن واتن توتن تام یوتان سوتس محمد رسول اللہ صلی اللہ علیہ وسلم مگر یہ ٹوٹ آسن گو کیا یہ محبت گو کیا یہ پت پت پکن گو کیا اچھ مینن با اچھ تولن با یہ زبان کور اعلان تو بس مہ ٹوٹ یہ زبان وندے آز قبیل کرونی مگر زان مانے یہ زبان اعلان کر یا شفیع الورا لگے پانی مال اولاد سمت ساری یہ عملی دن زندگی اندر ہاوت اچھ عملی جام لاگن امیک مینن بان کورمت بیان نبی رحمتن صلی اللہ علیہ وسلم من احب سنتی فقد احبنی ومن احبنی کان من یفی الجنہ یم اسمیون سنت مبارک ٹوٹ یم اسمیون طریقہ کار ٹوٹ یمس میون وتن ٹوٹ بیون ٹوٹ کھن ٹوٹ چون ٹوٹ یمس میں نماز ٹوٹ یمس میون زکات ٹوٹ یمس میون ہر کانہہ عمل ٹوٹ سوئی ہیکہ دعویٰ کرتھ مے چھ ٹوٹ محمد رسول اللہ صلی اللہ علیہ فکر سے ترن درگام کے مسلمان ہو اگو زبان اعلی زبان پرچو داغو عملی زندگی اندر چھ سنت مبارک گو بھئی ہے مسلمان دور تھوی چھ سنت تب انہاز جیوز دل آسن سا اگز دل اس کھچن دور انا للہ و انا الیہ گڑو یور تھو یزار دپن یو تو شدین ہے یو تو شاہ اسلام گڑو یور یزار تھاؤن ناز میں چھو فلانی تم دب دبن پروائی چھو اگر گوڑو بن دیاس یزار تو چھو کامیاب اچھین صحیح دعوت اچھین صحیح اعلان قائنات سندر یم سنت مبارک زندگی اندر عملائی تامن اپنائی نبی رحمتن صلی اللہ علیہ وسلم تم سنت مبارکن زندگی اندر سکری دنیا تی آباد پروردگار سکری آخرت تی آباد پروردگار یم اسمیون سنت مبارک ٹوٹ تم سوچ ٹوٹ محمد تمس تازیاس اندر دپن کس مالک تمس پریشانی کس مالک تمس پریشانی آس دم بدم خیال تمس کس مالک پریشانی یمس ہر معاملس اندر خیال آس خیال نبی تی کیا گو امس خاندر تمس خیال کت پاٹ خاندر کورمت محمد رسول اللہ
أمس شبنشي خاندر كتبون قر خاندر فاطمة رضي الله تعالى ناس محمد رسول الله أمس شخوشي تأمس شمسات خيال أمس شغم أمس شمسات خيال أمس شدقان أمس شدقان أسبرت خيال أمس شكاربار أمس شكاربار سندر تخيال أمس شمزور أندر تخيال مگر یم اعلان کر زبانی او عملی زندگی اندر است سنت مبارک عملی زندگی نیو زندگی سنت نش واریا زیاد دور امس کیا کرو بھایا من دعا حب نبی بغیر سنتی فهو کذاب یم اعلان کر محبت با محمد الرسول اللہ صلی اللہ علیہ مگر سنت مبارکن پناس نام لئی سنت مبارک سن زندگی اندر سنت اسنا عملاون ولی بنیو مدمز کو رک بیان یہ چاپ زور یہ چکا چاپ کیا زم سن زندگی اندر سنت مبارک اپنا امید مگر اعلان چس میں چھو ٹوٹ محمد رسول اللہ صلی اللہ علیہ عظم اہل حدیث نوجوان تی یہ بہان وانا عظم پنس پانس توید پرست وانا نول نوجوان تی یو ای بہان وانا از برونٹ اس کیا کال دہ پندہ وری وہ وری برونٹ اک پاما یہ بندن دپن اس جماعت یمن بن ٹھن تو ہیری زیٹھ نمن بزرگن آس پتہ نمن سفید داڑی والن آس پائی آز برو اس کال ون جماعت درامت یمن تل ٹھن تو پٹھ یعنی دڑ زیٹھن گوڑو ہر یزار کھسان یہ دنوئی سنت رسول اللہ مگر سن جوان سن نئی جنریشن دیتی ثابت دن وی سو جماعت اچھا وی بن ٹھن کی اچھا بن زیٹھن یہ ٹرو اس کورن وی بن وور تھان گوڑو ہور یزار وی سن لڑکہ امن سنتن پہ عمل کرن ول ون دڑ اہل حدیث نوجوان زیٹھ الا ماشاء اللہ مول اہل حدیث مول دڑ تھوت مگر نیچو دڑ تھونے خاطر وی تیار بہ دپن نوجوان یور کھاتا مول تہ دس نا دعوت اہل حدیث ٹرانسفر ہچن نا کرت پنس اولاد اندر یہ بنو نا یہ دعوت پنس اولاد تان واتن وول ات پہ یہ واتن آئے پنو اسلاف پنن اولاد تان سن کمزوری سن پنن نوجوان یہ چیز ہچن ات سنتس کتا اہمیت ات سنتس کتا مقام سنس دعوت یہ سنت پکنو برو دعوت سلفس اتھ پہ مبنی دعوت اہل حدیث اس امی نش باقیو نش ممتاز دعوت اہل حدیث اس اتھ اس یہ تر امتیاز ات سنت مبارکن قدر تو اہمیت اس وی وار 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 کم نوجوانو مگر پرتھان آسو عند اللہ یہ مے اعلان کر مے ٹوٹ محمد عربی صلی اللہ علیہ وسلم مگر سنت مبارک چھ زندگی اندر یہ قضا یہ اپزو ام سن دعوا چھ اپز دا اعلان کر نبی رحمتا صلی اللہ علیہ وسلم لا یؤمن احدکم حتا برونٹ کن چھ مجلس اندر صحابت ان کے بار رضوان اللہ تعالی علیہ مجمعین صحابوں اندر تے ابا بکر صدیق رضی اللہ تعالی عنہ عظمت الصحاب عظمت ول یار یہ مس متعلق بیان کر دنیا سندر ولم سار نیار نند حق نک سار نیز حق ادائیگی کر دنیا سندر محمد رسول اللہ الا ابا بکر صدیق رضی اللہ تعالی عنہ ام سز حق ادائیگی کر جنت سندر محشر سندر پرور دیار تچھا فکر ترن دریگان کے مسلمانو ین وائرس لاڑیو ین پنیا علاقوں کو وائرس لاڑیو
گۄڈنیُک نمبر چھُ ابا بکر صدیق رضی اللہ تعالیٰ، یہِ چھُ یارِ غار، یہِ چھُ عظمت وول، یہِ اوس ٹوٹھ ساروی کھۄتہٕ محمد۔ حضرت علی رضی اللہ تعالیٰ عنہ اوس پنُن مقام، فاروق اعظمس پنُن مقام۔ لا نبی عبادی، لا نبی عبادی، لو کان نبی عبادی لکان عمر۔ مےٚ پتہٕ نہٕ نبی اگر آسہِ ہا، یہِ مقام آسہِ ہا تیٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ابا بکر رضی اللہ تعالیٰ عنہ چھُ موٗجوٗد، عمر چھُ موٗجوٗد، باقٕے یار چھُ موٗجوٗد۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، تۄہہِ اندر چھُنہٕ کانٛہہ مُسلمان توٚتَن تام، کامِل مومِن توٚتَن تام، یوٚتَن تام نہٕ ٹوٹھ آسٮ۪س محمد رسول اللہ صلی اللہ علیہ۔ کوٗتاہ آسٮ۪س ٹوٹھ؟ مِن وَلَدِی وَوَالِدِی وَالنَّاسِ اَجْمَعِین۔ پَنٕنِس اولاد سٕنٛدِ کھۄتہٕ زیادٕ ٹوٹھ محمد رسول اللہ، مٲلِس ماجِن کھۄتہٕ زیادٕ ٹوٹھ محمد رسول اللہ، دُنہیٖکیو تمام لوٗکو کوٚر ٹوٹھ محمد رسول اللہ، پنٛنہِ کاربار کھوٚن ٹوٹھ، پنٛنہِ زٔمیٖن کھوٚن ٹوٹھ، پنٛنہِ دُنیا کھوٚن ٹوٹھ، پنٛنہِ گَرواجہِ کھوٚن ٹوٹھ، پنٛنہِ بِلڈِنٛگ کھوٚن ٹوٹھ محمد رسول اللہ صلی اللہ علیہ۔ چھِ واریاہ وَنان نہ حظ جماعتا یِمن چھُنہٕ ٹوٹھٕے محمد، یِمن چھُنہٕ محبتٕے، مگر کیٛاہ وَنو، یُس محبتُک دعوے دار آسہِ یہِ گوٚژھ سنتہِ مُبارکن پٮ۪ٹھ عملاوَن وول آسُن، اَپناوَن وول آسُن، یہِ گوٚژھ ہاوُن کایِناتَس اَندَر کیٛاہ اوس طٔریٖقَے کار، کیٛاہ اوس وَتھنُک تہٕ بیٚہنُک طٔریٖقہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے گوٚو ٹوٹھ آسُن۔ آز چھا اولاد سٕنٛدِ کھۄتہٕ چھُے ٹوٹھ، مٲلِس ماجہِ ہِنٛدِ کھۄتہٕ زیادٕ ٹوٹھ، دُنہیٖکیو لُکو کھۄتہٕ زیادٕ ٹوٹھ ژےٚ محمد رسول اللہ صلی اللہ علیہ۔ اکھ گوٚو زبٲنۍ کَرو اعلان، بیٛاکھ گوٚو عملی زندگی اندر ترٛاو ژٕ تہِ نظر تہٕ بہٕ تہِ نظر، مےٚ چھا ٹوٹھ، مےٚ ما صُبحٕچ نٮ۪مازِ وِزِ ما مےٚ آرامٕے ٹوٹھ نٮ۪مازِ ہِنٛدِ کھۄتہٕ، مےٚ ما پیشنس زٔمیٖندٲری رَٹان تہٕ دَپان زٔمیٖندٲری چھِ زیادٕ اِمپاٹَنٛٹ، نٮ۪ماز چھَنہٕ ضروٗری، مےٚ ما شامَن تہِ پَنُن عیال رَٹان دَپان عیال چھُم نہ حظ گَرِ کَمزور، بہٕ چھُس نہٕ اَوَے مسجِد گژھان، مےٚ ما چھُ ٹوٹھ یِمَے چیٖز، مےٚ ما چھُی نہٕ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ۔ نظر دِسا صحابت الکبار رضوان اللہ تعالیٰ علیہم اجمعینو کوٚر نہٕ زبٲنی یوت اعلان، تِمو عملی اسہِ چھُ ٹوٹھ محمد صلی اللہ علیہ وسلم۔ تِمن گوٚو واریاہ زیادٕ تکلیٖف، واریاہ زیادٕ عزا، واریاہ زیادٕ معاملات، تتہِ آیہِ موج، أمی اوٚن بچہِ۔ ییٚلہِ غزوہ تبوک گوٚو اعلان، أنِو سا مال، أنِو سا دولت، أنِو سا اسلامس چھِ معاونتٕچ ضروٗرت، ابا بکر صدیٖق سورُے مال اَتی یار برونٛٹھ، اَتہِ أمِس گۄڈنیُک نمبر، سورُے مال، فاروق اعظم نٮ۪صف گَریُک مال اَنان، عثمان رضی اللہ تعالیٰ عنہ سَتھ ہَتھ کھۄتہٕ زیادٕ گُرۍ دِوان أتھۍ موقعس پٮ۪ٹھ، اوس کوٚرُس بیان نبی رحمتن صلی اللہ علیہ وسلم، اِفل ماشیٖن، اے عثمان یہِ خۄش گژھی تہِ کر، ژےٚ کَرے مےٚ ماخذٕے پروردِگار، یہِ ؤنِتھ کہِ پٮ۪ٹھ خۄش گژھی تہِ کر، ژےٚ کَرے نہٕ پکڑٕے پروردِگار۔ مُسلمان نوجوان ہو، عثمان رضی اللہ تعالیٰ عنہس پٮ۪ٹھ اوٚنگُش تہٕ نُمٲنی کرن والیو، پگاہ آسہِ تُہُنٛد گریبان، دستہِ مُبارک آسہِ عثمان رضی اللہ تعالیٰ۔ ژٕ کر یہِ خۄش گژھی، ماخذ کری نہٕ پروردِگار، موج آیہِ میون اولاد، یہِ حظ چھُ شٮ۪ن ؤرین ہُنٛد اولاد، یہِ کر تِم قبوٗل۔ اُمتٕچ موج أمِس کیٛاہ کر،
یہ موصول یہ لوکٹ یہ کیا ہے کر تلوار چلائی نہیں ہے ایک نے تیر کمان ہے امس وزن تیر کمان سم یہ کیا کر تم مے معلوم یا رسول اللہ صلی اللہ علیہ بادشاہ زانان امس تیوت طاقت یہ موسم تو کمزور نوجوان امس گندن دو امس آسن دو امس معامل سندر لکچار مجھے معلوم تیل کیا جو مے بوز نہ تہ تیر کم مے بوز نہ تہ سوار سامان کم مے بوز نہ تہ سپر کم یت سوار پہ پان گھو سوار یہ کر زون تہ سوار پہ سوار یہ کر زون تہ سوار پہ پانس بروٹ کن کھڑا یا رسول اللہ صلی اللہ علیہ وسلم یل کافر چلائن تیر یل کافر چلائن تلوار تمن تیرن تو تلوارن دیزن بت میون اولاد یا رسول اللہ صلی اللہ علیہ من ولدی و والدی امس پز پڑ عمل اعلان یہ عملی ٹوٹ تھون پنس اولاد سن کھند زیادہ محمد رسول اللہ عملی اعلان دن بند جان دل و صبر بند جان دل سمروس معطر امبری والليل مویس معطر امبری والليل مویس بوند ہے سر یمن دن پائی نازان بوند ہے سر یمن دن پائی نازان یمی من زل سجودن تی نمازان یمی من ذل سجودن تی نمازان ترس بوند ہائی اشی من مازاگ چشمان بوند ہائی اشی من مازاگ چشمان یمی دی شچرٹ موت ون گزالان یمی دی شچرٹ موت ون گزالان لا یمر ادکم تکون بیلی من ولدی و والدی و الناس اجمعین سلمان نوجوانو اچھ سا موچ دل اس موچ پرارن خنسا چھس نو امس تیوت گومت سوار یہ شعر لکھن واجن جہلیت اندر شعر لکھان مرثیہ لکھان یہ مرثیہ لکھان امس گومت پنن زبائی امس زبائی گومت قبلی جنگن اندر ہلاک اور ام پتہ اس تہندس ات جدائی اندر مرسی لکھ پتہ اس پڑھ کرک دیو مگر یہ آو کائنات محمد رسول اللہ صلی اللہ علیہ امیل داود بوز تو اسلام کرن قبول اسلام سندر آئی بنی وفادار تو وفاشار گزوئے احد سندر پیار اور مجاہد واپس میدان کارزار پہ دپان این رسول اللہ صلی اللہ علیہ نبی رحمت صلی اللہ علیہ میانے دلو قرار کیا سا گوئی نچو شہید
نیچو گوی شہید یہ دپن نیچی سن سہل کت محمد رسول اللہ دور جائے لیت سندر چمس بوئے سن جدوئی کمر پھڑرومت یہ مرضیا لیکن ام پتہ کرک دون تو ودان مگر اسلام پتہ دپن بوئے سن سال نیچی سن سال گوئی خاندان شہید خاندان سن سال نیچو شہید نیچی سن سال مول شہید مول تہ سال مے ون تو کت میان دل قرار کن میان چشمن ہوں شہجار محمد الرسول اللہ تو بس نبی رحمت صلی سلام تم پکان یل نظر دن دن ساری مصیبت سالت آسان ساری زخم آئی برن ساری داد گئی دور یل سلامت میان دل قرار میان چشمن ہوں شہجار محمد الرسول اللہ صلی اللہ علیہ من ولده و والده و الناس اجمعی اچھو عبداللہ یون عبداللہ ناو عبدالشمس ناو یہ ہے در خدمت رسول اللہ صلی اللہ علیہ ناو کیا چھو گمنا تم ناو چھو عبدالشمس تم نسنا یہ شوبین ناو بدلائی چچی ناو عبداللہ ذکر گوی ناو عبداللہ ون سا کت پڑ آو میں آز بوز دعوت میں بوز اسلام مے بوز قرآن مجید مے بوز اخلاق مبارک مے بوز آداب تاتوار مے بوز طریقہ کار مے بوز صحابہ اسلام کرن قبول وفادار بنو اچھا پت مے حضرت پہ ماج گئے تمس بگا صاحب محمد رسول اللہ ماج کھس شرارت دپن گبرائی شوبن گبرائی شوبن دین بجن بدلاو دعوت پزن بدلاو دین پزن اور اور کرن اسی نعوذ باللہ مجنون اسی نعوذ باللہ جادوگر یہ ڈالی ام سن دعوت مبوز ام اس پت پت مگس نو جی بگس نیر پیترس پیس نیر پیترس نیش پیترس ون پیتروس اس تیز پیترس نیش گو تم دبس پلو کم سن چھے امسی مین پلو زمین ومین یسی یم سور یم اکلوی چگوک بیدخل سگوگ بیداخل جاداد نشی چا مکلیوی سور دنیا پلو تی کڑ نیابر علیف ننگا ترو گنی آل آو ما جی نشی تم نس امی جان پترس منیم تم کرنم یہا تم کرنس علیف ننگا سور کھونم بکیا کرمن من دیتو کیا سا بتاو آئیے تان سوری بچو پہا پن جسم ماجاز دیتم دج ماج تی گونی برداشت میون اسلام قبول کرن تم بل نو دج ات کریم زہس اختوم بنی مس سس بیا اختوم پیٹ یتھی پٹھ ہا اوس یا رسول اللہ صلی اللہ علیہ وسلم نوجوان دریگام سند روزن والی بڑگام سند روزن والی اسلام چی وراست سندر میلو دعوت سلف چی واریان وراست سندر میلے مس مولو سس اہل حدیث بڑی بابو سس اہل حدیث مگر تمن پرس یمن یم دعوت خطر آو وار یہ زیادہ تکلیف یم وار یہ زیادہ ازا وچ یہ دعوت بیستان واتن آو خطر وچ وار یہ تکلیف وار یہ مشکلات وار یہ ستاو ان ونیت تہ ایک مسلمان بہرحال مگر دعوت اس بنیو قدردار یہ عملائیو تا اپنائیو تتی پاڑی پاڑی پیش آئی کرن مدد پیو نہ ہز منچا سن تا مکلو سو دور منچا من کیا توحید اس کر من کیا سنت مبارک وارے اتا ز منی اہل جس مولوی وانن توحید تو توحید منی اہل جس مولوی وانن سنت اتس کال از زو چی اتس کال از جان تو تستا روزو وانن اس عظمت توحید جو رب چن کنر تو بجر تو تستا روزو وانن اہمیت سنت مبارک نیز تو تستا روزو وانن رف الیدین جو سنت رسول اللہ آمین بالجار جو سنت رسول اللہ صلی اللہ علیہ وسلم سلمان نوجوانو یمن چیزن مزنیو حلق وار وار چھ پنی وراست تیز نوجوان یمن دور کرن وار وار چھ نوجوان یمن سنت مبارکو نشمن پتھ رکن
وۄنۍ کیاہ گوٚو اَمہِ سۭتۍ اَمہِ سۭتۍ چھِ فِتنہٕ وۄتھان. مکر بَنیو مےٚ مکر رَپُل مرلاو کھور. سنتن ہِنٛز زٲنِو اہمیت. یِہوے چھُ تُرے امتیاز یَتھ جماعتس. یِمنٕے چیٖزن پٮ۪ٹھ چھِ اَسہِ واریاہ زیادٕ تکلیٖف واتناونہٕ واریاہ زیادٕ. ژٕ چھُکھ وَن دَپان نہ حظ یہِ کیاہ ضروٗری اوس. اِنا لِلہ و اِنا الیہ راجعون. بہرحال دوٚپُن گرِکیو کوٚڑُس یِتھٕے پٲٹھۍ زِہِس کٔرِم ژادر. اچھا وۄنۍ گوٚو نہٕ ژھوٚرُے عبداللہ, وۄنۍ گوٚوُکھ عبداللہ ذُل بجادے رضی اللہ تعالیٰ. أمِس چھُ پروردگار سُہ مقام تہٕ مرتب دِوان. لا یؤمنو احدکم حتا کونوا احب الیہ من ولدہ ووالدہ والناس اجمعین. سورُے دُنیا ترٛووُن, دولت ترٛووُن, جاداد مٲلۍ سُنٛد مٲلِک اوس سورُے ترٛووُن, پِترسٕے کوٚرُن حوالہٕ, ژے گوٚو. مگر بہٕ ترٛاوَن نہٕ محمد رسول اللہ صلی اللہ علیہ. مےٚ آو دعوت توحید سمجھ, مےٚ آو دعوت اسلام سمجھ, بہٕ بَنہٕ نہٕ بے وفا, بہٕ بَنہٕ نہٕ ژَلَن وول, سورُے گوٚو ژےٚ حوال. رۄبَن گوٚو تیوٗت مُقدر چمکاوُن عبداللہ ذُل بجادین رضی اللہ تعالیٰ نواس. تیوٗت گوٚوُس مُقام دِوان, تیوٗت گوٚوُس مرتب دِوان پروردگار. عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان, دپان بہٕ چھُس گُزوس اندر شریک با محمد رسول اللہ صلی اللہ علیہ وسلم. حالات چھِ انٹوڑ, حالات چھِ اورٕ یور, اما مےٚ ترٛوو کال آرام تہٕ آرامٕے آو نہٕ. گٲنٛٹہٕ کھنٛڈ روٗدُس اتٮ۪ن, البتہ سیوٚد چھُنہٕ آرامٕے یِوان. بہٕ ووتُس, مےٚ دوٚپ بہٕ دِمہٕ نظر آر, کَتہِ چھُ میٛانہِ دِلُک قرار, میٛانٮ۪ن چشمَن یُن شہجار محمد رسول اللہ صلی اللہ علیہ وسلم. بہٕ ییٚلہِ تَتھ جایہِ ووتُس ییٚتٮ۪ن کال اوس ترٛوومُت آرام, ییٚتٮ۪ن کال اوس ترٛوومُت پڑاو, ییٚتٮ۪ن بِستر اوس بِچھومُت محمد عربی صلی اللہ علیہ وسلم, مےٚ لوٚب نہٕ پنٛنہِ جایہِ محمد رسول اللہ. بامبریوس بہٕ, تَمبلیوس بہٕ, کھوٗژُس, مےٚ گوٚو ہنا زیادَے پَہم فِکِر, بہٕ پوٚکُس اورٕ یور. مےٚ دوٚپ اما بیٚیِس یارَس نِش مہ, بیٚیِس یارَس نِش مہ, بہٕ چھُس نہٕ کُنے جایہِ لَبان. اَتنا بابکر صدیٖق تہِ پنٛنہِ جایہِ, اَتنا فاروق اعظم تہِ پنٛنہِ جایہِ, رِضوان اللہ تعالیٰ علیہم اجمعین. بہٕ چھُس وۄنۍ اورٕ یورٕ ہنا برونٛٹھ پَکان نظرا دِوان, اما مےٚ گوٚو بٕتھِ نظرِ أکِس شٲہی لایٹ تہٕ بہٕ گوٚوُس لایٹہِ نزدیٖک. ییٚلہِ بہٕ لایٹہِ نِش ووتُس, اَتہِ چھُ دستہِ مُبارکو قبر کھنان محمد صلی اللہ علیہ وسلم. اَتہِ چھُ قبر کھنان کٔمِس تان یارَس کِس, پَنٕنہِ دستہِ مُبارکو محمد رسول اللہ صلی اللہ علیہ وسلم. نازِ کٔمِس قبر خانن, یہِ کُس مُقدر وول, یہِ کُس تالے وول, یہِ کُس حضمت وول, ییٚمِس پنٛنہِ دستہِ مُبارکو چھُ قبر خانن محمد رسول اللہ صلی اللہ علیہ. میٛانہِ یارے ہسا گُزریو عبداللہ ذُل بجادے, أمسٕے کوٚرُن تپ مٲدانہِ کارزارَس, سَنٛدر گُزوَس سَنٛدر تہٕ یہِ گوٚو طِبی موت مران. أمسٕے چھُ پانے پنٛنہِ دستہِ مُبارکو قبر خنن محمد عربی صلی اللہ علیہ وسلم. یِتُے یوت نہٕ, یارن دوٚپُکھ دِیُن سا عبداللہ. پنٛنٮ۪ن دستہِ مُبارکن روٚٹ نبی رحمتن صلی اللہ علیہ وسلمن قبرِ اندر, لادِ اندر ترٛاونہٕ خٲطرٕ, مگر ترٛووُس رویس نظرا تہٕ ہیوٚر ترٛووُکھ نظر آسمانہِ اعلیٰ عرش والیا. اے کریم پروردگار, ٲخری لمحاتن تانۍ اوس ییٚمِس یارس رٲز محمد رسول اللہ. بہٕ اوسُس ٲخری لمحاتن تانۍ رٲز, اے کاینات کیو رۄبا, ژٕ روزُس عرشِ مجید پٮ۪ٹھ رٲز. دوٚپُن بہٕ وَنہٕ لال جُگروک خوٗن تام, بہٕ وَنہٕ لال جُگروک خوٗن تام.
تھکلا یکش چانی استقامت تھکلا یکش چانی استقامت میوالدی و والدی و الناس اجمعین مس وفادار جماعت بہس یہ محبت ٹھپ ترا پروردگار یہ محبت کس اعلان کران عرش مجید پہ پروردگار اتو یار امی کور بیان دنو ہبو کیا رسول اللہ صلی اللہ علیہ وسلم بس سہ تور تھون لوگی آز میون پان رت چھپ لوگی آز میون مول موج مین اولاد بلائے مے آز محبت ٹس دیا رسول اللہ اگو چون تو میون محبت یہ زبان اعلان بیاہ گو ام کور زبان اعلان اور ام سندس محبت گارنٹر روزن پروردگار کرنے اعلان مے آز محبت چس دنیا کھوتا آل کھوت گھر واجنہ کھوت تمام کھوتا چس محبت مے نہ گھر یہ سکون مے نہ گھر لگن آرام مے نہ لگنی گھر بس گھن کھون چون تو واپس انند آؤں مے آز ملن سکون یا رسول اللہ صلی اللہ علیہ دنیا اندر چھس بہ عزت گس کر دنیا اندر چھس بہ اور بس گھن یہ چلن سلسل یہ ترا بہ مگر مے آز زکر تو موتی و موتا سلمان اس بخاری اندر حدیث مبارک کتاب تفسیر اندر یہ یار مکر گستاخی دون مے آز تہد موت پن موت پیون یاد دپن دپن ام کیا ون مرد ام کیا ون یم دنیا دراو محمد رسول اللہ یار ون یہ دنیا یت گس بس مگر مے تہد موت پن موت پیون یاد مے جدائی کرن وول پیون یاد مے چھن دن وول پیون یاد یت شیخ نور الدین رحمت اللہ علیہ کور بیان مولی انور صبن نہز مبارکی صبن نہز یہ کور شیخ نور الدین رحمت اللہ علیہ بیان دپن یس یم تورئی وسی عالم تھے وجست لسیمو یس یم تورئی وسی عالم تھے وجست لسیمو ڈائی گز زمین اندر یس وسی نبی تے آست کھچن زا ڈائی گز زمین اندر یس وسی نبی تے آست کھچن زا کرن کس بیان شیخ نور الدین رحمت اللہ ام یارن تہ کور بیان مے پن موت تہد موت پیون یاد یا رسول اللہ صلی اللہ علیہ وسلم اگر بہ جنت داخل گوس تھی اس جنت اندر اعلیٰ مقام پہ تھی اس اعلیٰ بالا خانن اندر بہ کت کر تہ تہد ملاقات یا رسول اللہ مے گھا تہد ملاقات حاصل مے گھا تہد چرے مبارک زیارت یا رسول اللہ امس کمچ فکر اس مے کمچ فکر چت مے کیا ضرورت مس یار تت یارس پرسن ون سا سل یا بھائی منگ کیا گسی امی شرح پارن دپن ام سات مال آمت ام سات بیت المال بر اونٹ جاگیر دولت یہ آب دون یہ وضو کرنا دپک منگہ دولت دولت دموس منگہ اونٹ ہتھا اونٹ ہتھا دموس زمین منگ زمین دموس خدمت کرن سلے آب مگ ہت میچ پھل ہت محمد سلیاو بھائی منگ دپن مرافتك في الجنة يا رسول الله اگر ونی چیم یا رسول اللہ اگر دن چکے سا میں چن دنیا ضرورت مال ضرورت
جاگیر ضرورت اونٹ ضرورت تیلی مے تہذ رفاقت جنت سندر ضرورت یا رسول اللہ وغیر دالی بدل کیا من سا میان یارا یہ نہ سا چن متا بدل کیا چھاڑ میان یارا دب ناز جی چن ضرورت یا رسول اللہ یہی چم ضرورت امچی چم تڑپ امچی چم اتمامل سندر ارمان مے گسو جنت سندر آسن تو ہی رفیق دا ساتھی یا رسول اللہ صلی اللہ علیہ تل سمان کیا مسلمان ہو جو کشیر مسلمان ساڑا امی زن دفن کیا چی ضرورت ادھا بگڑ ادھا بلڈنگ ادھا دولت ادھا کاروبار باقی چیز نیچیس نوکری امیس کیا مرافت کس کرن امیس کیا رفاقت اس کرن امیس کیا جنت اس کرن امیس یقین دی امیس ان پاسی جنت مگر امیس یار امان پاسس امان ومید اس ام جنت اک متلاشی اس یار ایل سی چھو مانن تل کر میں آت پڑ مدد سجی بن کسرت سان سجد کرنوال سجی بن زیادہ زیادہ مانگن وال زیادہ زیادہ سجد تراون وال بت کر زار پا ربس دیو چا کری آتا مین رفاقت جنت سندر پرور نگار یار اندو بچس موت پاون یا تو تت کیا کار جنت سے داخل تو گس وات جنت تو اعلیٰ مقامن پر بکت ساڑو میں میلے دیدا نبی رحمت صلی اللہ علیہ وسلم ان کرن بیان بلکہ جو تم سے جات تڑا پس جواب پر وردی غاران وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَأُولَئِكَ مَعَ الَّذِينَ أَنْعَمَ اللَّهُ عَلَيْهِمْ مِنَ النَّبِيِّينَ وَالصِّدِّيقِينَ وَالشُّهَدَاءِ وَالصَّالِحِينَ اس قرآن کرن بھیا نبی رحمت صلی اللہ علیہ اطاعت کری ربس اطاعت کری محمد رسول اللہ صلی اللہ علیہ وسلم سازا سی نبی نن سوچ یا رسول اللہ سازا سی صدیقی نن سوچ شہدان سد یا رسول اللہ کس اس اطاعت کر اس پت پت پک اس محبت کرن وول بن اس پت پت عملاون وول تا اپناون مول بن سنت مبارک زندگی اندر امس از تلی نبی نن سوچ پروردگار سلمان نوجوانو یہ ہوش کا یہ نا تسندر سوین دعوت یہ ہوش سون اعلان یہ ہوش سون اعتقاد سبن عملاون وول تا اپناون وول سنت مبارک چکری دنیا سندر تے کامیاب پروردگار چکری اخرت سندر تے کامیاب پروردگار مگر یلس ہر قدم اس پر وطن اس پر بہن سندر یہ تل تی قرآن مجید جا آیت مصرائی رب چھ قرآن سندر بیان کرن تبن وما خلقت الجن والانس الا لیعبدون میں کرنے جن تے انسان پد مگر پنی عبادت خاطر ان چھ سوال گسن اچھو اہل تفاسیر کشی جواب دیو ناز تل کیا جس کاروبار کرن تل کیا چھان کام تل کیا جو دکانداری تل کیا جی نوکری تل کیا جی فلان چیز تو فلان چیز تل کیا جی زمینداری ربن کرنا عبادت خاطر بیان ربن دب میں کر جنت انسان پانی عبادت خاطر پد تل کیا جی اس بات کی چیز کر سوال چھا کن نا مگر جواب انجنی وندبن جواب چھو اگر تو کائنات سندر چک زندگی گزاران دکان اس پر تتھی پڑ دکانداری یت پڑ دکانداری ہے چنو حک محمد رسول اللہ صلی اللہ علیہ مزور تتھی پڑ قال چکت آرام تراون وضو کرت وضو پت پرت ایت القرسی وضو پت پرت بی اسمی کاللہ ماموت واہیا وضو کرن پت گوک
سبحان اللہ الحمد للہ اللہ اکبر پرن کر ہوں اللہ احد پرن ام پت گوک سورہ اخلاص پتن موعظتین پرن امی گوک تم کلمات پرن سورہ ملک گوک تلاوت کرن آرام تروت فجر پورت با جماعت لا رات لکھی عبادت گزارن سکھ پروردگار فکر چھ تارن یلنا سنت اپناو اگر نہ اپنو تلچو گوپلن ہندر اندر تلچو گپلت ہندر کر اگر چھ پج پڑ گوک باتھ روم چاوک یوڑ چاوک پڑ سوئی دعا ہچنوک محمد رسول اللہ اللہم انی اعوذ بک من الخبص والخبائث واپس دروک سے بڑت گفران کا پن گو خاجت پور کران مگر سنت اپنو تاپنو ثواب لکھی ات پروردگار میں نے یارو یس گھر آج نچتن نہ ذات کے ثواب نہ ذات کے آج ثواب یہ جو پن ضروریت پور کرن در یارو اگر یہ آئی ضروریت گرس نش پور کر امس کھسان گوانا آن حض کھسان سے اگر یہ پنس بنس نش ضرورت پور کر امس ثواب لکھن نام اعمالس پروردگار اگر ام طریق اپنو تام لو محمد رسول اللہ صلی اللہ علیہ وتنس بہنس کھنس چنس گاڑی کھسنس وسنس تیل ساری زندگی چین عبادتس اندر لکھن ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ مگر یل آز نظر دیون مسلمان نوجوان مسلمان نوجوان سن روئی مسلمان نیم سن کلک سٹائل مسلمان نہ پلو لاگنک طریق اسلامی طریق نہ وتن اسلامی نہ بہن اسلامی تم ون ول کورس بیان دپن یمن نوجوان یم آز نوجوانی نس دہلیز اندر یہ موقع کور دپن یس مسلم صحابی شبہن تھون چنتال یس مسلم صحابی شبہن تھون چنتال فلمی ستار وقت ام سند امام ہائی ہائی یا کرکٹ ستار یا فلمی ستار فلمی ستار وقت ام سند امام ہائی ہائی اگر مسلمان نوجوان سے کیوں سی کرن تو کیا کرت کرکٹ تماش وچ وقت گزیا چھ سہلے کرکٹ تماش وچ وقت گزیا چھ سہلے مگر کرات ید زیڈ گئے پتوت شور ہائے ہائے مگر یہ وفادار جماعت یمو زبان پر اعلان یمو عمل ہو پز پٹ لا یومن عہدکم حتی اکون احب الی من ولدی ووالدی والناس اجمعین عبداللہ ابن عمر رضی اللہ تعالی عنہما اک دو پکان امس ون ترجمان سن سنت ترجمان یہ اک دو پکان با محمد رسول اللہ صلی اللہ علیہ وتا وکش کل ہائل سڑکہ درمیان اتن پی گڑ پٹھ سر مبارک جھکا سر مبارک جھکو عبداللہ ابن عمر رضی اللہ تعالیٰ درائی کن تل وری زری تر وری کتا کال گزرو عبداللہ ابن عمر گزرو امی سڑکی کن مگر انتقال کورمت محمد رسول اللہ صلی اللہ علیہ وسلم امی سڑکی گزری الی ات جائے وہ دیتن ساری مبارک جو قومت اس نبی رحمت صلی اللہ علیہ وسلم عبداللہ ابن عمر کو پنن ساری مبارک بن کرن تنیاران یارو کر سوا یارو پرس عبداللہ ابن عمر یہ کیا کر یہ تن کیوں سائل سے کیا گویت سے کیا جو کر پنن سرحنا بن پان یارو بدراو سے مجائی کن اک دبا محمد رسول اللہ صلی اللہ علیہ تم سا تو سکول ہے
اتن جوکو سری مبارک نبی رحمتن صلی اللہ علیہ میں دب اگر ناز بسر مبارک جکاؤ نا فرمان گو سمن لیکن پروردگار سلمان او جوانو سنتن یزانیو اہمیت سنت اپنایو محبت زانیو محبت کیا گو ما محمد رسول اللہ صلی اللہ علیہ اتن در چو کام ہے بھی اتن در چو کام رانی موکر بیان اس میں پت روز فسیر اختلافن کثیر سوش کسرت سان اختلاف اختلافن چو اقوی حل ترٹیو قرآن مجید ترٹیو سنت مبارک بن واجز ہانا بنائیت عباس رضی اللہ تعالی پتر محمد رسول اللہ صلی اللہ علیہ وسلم مکان اس تمساتن ربیہند ربیہند اس پر سلیب ات پر تھی آج وچن ہرمن علاقن اندر گجر بستین اندر بنائی تم ڈوک پہ ربیون ترائیت سلیب ربیون چھ سلیب ترائیت ات چھ پرنال ترائیت پرنال چھ بنائیت اس آز مادرن پرنال ام دوس حچون پرنال ات مزوس رود گسن ایک سیڈی جمع یوس تو کوچس پیاون یوس بیتر پہ پیاون ویس کال پہ جاؤ مہمان عباس رضی اللہ تعالیٰ نوس امیون جانور کوکر کود یا بدل ام تلت کورنس خاش مگر سلے پٹ کے تیر ویر ترائیم سارے ایتی خون وون روت کیت روگن رود یہ سوری آو جمع گسیت پرنالس پرنالس آو تھو پرنالس آو آو چھ پیٹ باسن صبح چھ مجد نبیز گسن اچھو اڈن بڑن پلو اڈن پیون آو فاروق اعظم رضی اللہ تعالیٰ عنہ دور یہ نظرہ دیسک یہ کیا فاروق اعظم اس کبھی بہادر انتول پنن دست مبارک تو پرنا لے پتھر نماز پر نماز پر دو عباس رضی اللہ تعالیٰ عنہ نزدی عباس رضی اللہ تعالیٰ عنہ نک نزدی منز امیر المومنین کیا دلیل خیریت چاہ مشور چاہ کیا معامل تم نے زیارہ چونس پرنا لے سندروس آب گم جمع یوز بڑھنا ون پلو یوز تکلیف واتنا ون نماز بڑھن والن مجد نبیسن والن اسی تکلیف واتنا ون سچک پیتر محمد رسول اللہ صلی اللہ علیہ چو سنی کوچس کن تھون آب ناز میں ناز کوچس کن آب تھون میں چو پرنال لوگی تیچو بی سائیڈ اس چاہ وقت ایمو سو جو کردار یلی وطیز وچو حالت دریگامس امیس تو کنکی نہیں وات آپ ترانو سو جو بچے سزر آون دکن ساڑکے لگتن دب لگتن لگتن خوند کنسی مد بنتن کنسی پاکنی مگر بچس توتی مسلمان بچس توتی حیلی حدیث توتی حنفی توتی شافی توتی خوش اعتقاد وطن تکلیف امیس واتی تیلیس میں وانی پچ ملائٹ یلی ساڑکشن نہیں تراون میکڑم اشو پت پیون میکڑم ترہی تیاد میں اس پائیب تراون سنم سے میگڈم ہی کھنی دفن اتا ذات کیا گورنمنٹ راست رائی پاگا بیئی واتنا ون سختی ات متعلق چو حساب در دربار حضرت اللہ حکومت یم سزا سم سزا سے البت یم چیز شنو اسلام مانن ات چیز چو اسلام بازبت طور صبر دس وعید کرن یس مسلمانن تکلیف واتنا بہرحال ونی چکا جو سی تھومت پرنا اتکا جو اس پیون سڑکے کن آم یہ چھو پھارو کیا زمسن حکومت ابن سوالی میں پرنال پتھر سن میں پرنال ہی پتھر تھا تو سی تھوپ آمد مسلمان نوز تکلیف آتا تپنی علی بوز عباس رضی اللہ تعالیٰ نون چشمانی مبارکو گوش جوری اوش گو جوری جبینی مبارک اتما مل سندر او برن داڑی مبارک او برن اوش گو جوری چشم مبارکو اندر عباس رضی اللہ تعالیٰ نواز فاروق عزمن کرنز بیان رضی اللہ تعالیٰ نون یارت سکیاج وادن سکیاج چشم و شارن سکیاج بنیو وادن وال کیا دلیل سکیاج وادن سمد اپن پرنالگو ختم پرنالگو زایا مزور دوگو زایا تم نحس تلی اسی پرنال چا پتھر مولت یہ پرنال اس پنیو دست مبارکو سجومت محمد رسول اللہ یعنی میں اس مکان اسی پرنال اس لوگ مد اتن شان مزور کرمز پانی محمد رسول اللہ
یہ عثمان تم تت جائی نبی رحمت صلی اللہ علیہ وسلم تس وطن عمر دپن یہ فاروق اعظم رضی اللہ تعالیٰ بوز دپن زیارا ول ون ژھس میان دوشی مبارکن پہ یہ پرنال تھو تھی پاٹ ات پا پرنال اس تھومت محمد رسول اللہ صلی اللہ علیہ میان دوشی مبارکن بنو ہیڈ پرنال سجاؤ تھی پاٹ پرنال تھو تھی پاٹ ات پا پرنال اس تھومت نبی رحمت صلی اللہ علیہ وسلم محبت کرن والے باضابطہ طور وفادار جماعت وفا شعر جماعت عملی ٹوٹ زندگی اندر ہر چیز کو ٹوٹ محمد امس عمر فاروق رضی اللہ تعالیٰ کور بیان نبی رحمت صلی اللہ علیہ وسلم بہت سی ٹوٹ تم ساری دنیا کھوت اولادو کھوت پنہ ات معاملس اندر مالو کھوت تمام کھوت مگر پنہ پان کھوت عمر ایمان چین کمپلیٹ ایمان چین مکمل امس لوگ ساڑ ست ہت وری یتھے ونو دپن ون حس پن جان کھو ٹوٹ یا رسول اللہ صلی اللہ علیہ وسلم ون گو ایمان مکمل پن زو کھوت پن پان کھوت تمام کھوت گھس ٹوٹ آس محمد عربی صلی اللہ علیہ وسلم تیلے کامیابی تیلے کامرانی تیلے یہ دنیا تہ آباد تیلے آخرت تہ آباد ربس کرو دعا پروردگار عالمین ونس بوزن ست ست عمل کرن توفیق سنن کبیر صغیر گناہن کر مغفرت سن خطا کر معاف سن جائز حاجات کر روا مشکلات کر دور غم تو پریشانی کر دور پروردگار عالمین ان تجائز حاجات تم کر روا ان مشکلات تم کر دور ان غم تو پریشانی تم کر دور پروردگار عالمین یہ مسجد شریف آباد کرن ول کرو آباد مسجد شریفس کرو معاونت کروا انشاء اللہ مسجد چلن تعمیر قوم نبی رحمت سسم فرمو من بنا للہ مسجدا بن اللہ بیتا فی الجنہ اس مسجد کر تعمیر تمس کر جنت اندر گھر تعمیر پروردگار انشاءاللہ کریو جنت اندر گھر تعمیر کریو معاونت اللہ تعالیٰ کریو دین دنیا آباد کانچا اس مسجد شریف دپہ بعض دم ات معاملس اندر دہ ساس روپیہ بعض دم پانچ ساس روپیہ بعض دم ساس روپیہ بعض دم پانچ ہت روپیہ اللہ تعالیٰ کرس جنت اندر گھر تعمیر انشاءاللہ اللہ تعالیٰ کرس یہ دنیا تہ آباد رب کرس آخرت تہ آباد اللہ تعالیٰ کرس پنس خیر و برکت اندر جائے اللہ تعالیٰ کرس غم تو پریشانی دور عظمت والے رب یمس جائز حاجت تمس کر روا امس مشکلات تمس کر دور امس غم تو پریشانی تمس کر دور پروردگار عالم پنہ ڈیر کر سیر رب پنہ ڈیر کر سیر پانس ورائے متھو کس محتاج عظمت والے ربا چانہ دربار سے کرن زار پار یمس جائز حاجت تمس کر روا پروردگار بیمار تمن کر شفا ہسپتال کن بیمار شفا لا علاج بیمار شفا ام گرن اندر بیمار تمن کر شفا پروردگار ہمو سوال دعا خطر ذمہ دار ٹھہرمت عرش مجید کیا آگے تین جائز حاجات کروا مشکلات کرو دور غم تو پریشانی کرو دور پروردگار عالمین یہ علاق کرن آباد یتو توحید سنت بہار عظمت والے ربا یم تہ کاربار پروردگار عالم تہندس کاربارس کر برکت رب نڑی مزورن کر صحت کامل عطا ربا زمیندارن باغ والن کر باغاتن برکت پروردگار باغاتن کر برکت نڑی مزورن کر صحت کامل عطا پروردگار عالم عیال بارن کر یاری بایال بارن کر یاری تنگ دستن کر وسط دس عطا تنگ دستن کر وسط دس عطا پروردگار عالمین ملازم پیشن کر حلالس برکت تاجر پیشن کر تجارتس برکت عظمت والے رب یم بے اولاد تمن سوز اولاد اولاد نری نہ کرو خطا اولاد صالح کرو خطا رم یمن سوز مچت اولاد رب تمن تو ہدایتس پر پروردگار سانن ماجن بینن کر ات معاملس اندر اصلک ہدایت عزت تہندس عظمتس کر رش پروردگار تہذ عزتس کر رش عظمتس کر رش پروردگار عالمین واریہ یت کی نوجوان پن کے عزیز یم بے اولاد ربا اولاد صالح کرو خطا اولاد نری نہ کرو خطا پروردگار اولاد نری نہ کرو خطا عظمت والے ربا یم ترسان ام نعمت خطر رب تمن سوز اولاد صالح امن نیچن ہن ضرورت رب تمن سوز نیچی امن کورن ہن ضرورت تمن سوز کور عظمت والے ربا یم تہ بے اولاد تمن سوز اولاد ربا یم بے روزگار تمن سوز روزگار ربا واریہ نوجوان امن مل پریشان ماج پریشان پرنو اولاد لکھنو اولاد واریہ لوگ
لوکس رقم مگر ون گھر بہت بے روزگار پروردگارا تم نوجوان سوز روزگار اللہ روزی کرک عطا اللہ روزی کرک عطا واریہ پن عزیز بے روزگار سارے کر روزگار چار پروردگار اللہ تعالیٰ سوزن حلال روزی واریہ تم تپان آج ملان مگر تت اندر حسان سودک احتمال تت اندر غلط احتمال اس تراوان پروردگار ثہ کر حلال روزی عطا ثہ کر حلال کاروبار عطا ثہ کر حلال تجارت عطا عظمت والے رب ان سوزمت رب تم تو حلال پہ پروردگار حلال کرک برکت عظمت والے ربا چان دربار سے کر زار پار کور مال کر پرد پوشی کور مال کر پرد پوشی ہم کور مز ات دارت پیاران رب تہد ات شہلا مجھ ست تہد ات شہلا مجھ ست ہم نوجوان پیاران رب نیک جوڑ کرک عطا نیک جوڑ کرک عطا رب ان جوڑ عطا کرم رب ڈک پور کرک عطا رب ڈک پور کرک عطا رب واریہ بیمار سوال دعا خطر ذمہ دار ٹھہرم رب شفا کمل کرک عطا شفا عجل کرک عطا عظمت والے رب ہم گزرم تم سارے کر مغفرت رب حاضر اندر واریہن اصل مول موج قبرن اندر رب شفیق مال ماجن کر مغفرت شفیق مال ماجن کر مغفرت ہم علاق اروان کر مغفرت ون وال تو بوزن والے اروان کر مغفرت رب مان اروان کر مغفرت جنت اندر کرک جائے قبر کرک پر نور لحد کرک پر نور زہ ہت روپیے بی ثور ہت روپیے پنژہ روپیے پانچ ہت روپیے رب امس جائز حاجت تمس کر روا رب واریہ ترو ربس اندر تہو واریہ ام ور تمہ بروٹ تم پہ ربا یمس جائز حاجات رب سارے چھ زان رب سارے دن کرک پنہ دربار قبول رب برکت کرک عطا پنہ ڈیر کرک سیر پانس ورم تھو کس محتاج پروردگار عالمین گائے مول موج آسان زندے مگر اولاد آسان قبرن اندر رب تم موسم تر مغفرت تم غلالن تر مغفرت جنت اندر کرک جائے قبر کرک پر نور لحد کرک پر نور یہ علاق کر آباد یہ توحید سنت بہار واریہ تم یہ نوجوان ہم بہ زان محترم ات معاملس اندر پن عزیز اللہ تعالیٰ کرن ان پن رش محترم سعود صوب یا ات معاملس اندر یتن عمران صوب یا مدثر صوب یا اوڑس میں نوجوان ست محترم جاوید صوب یا سجاد صوب اللہ تعالیٰ کرن ان جائز حاجات روا مشکلات دور غم تو پریشانی دور بیس بانڈی پور بانڈر پورس اندر روزان پن عزیز محترم اللہ تعالیٰ کرن ان صحت کمل عطا محترم غلام حسن اللہ تعالیٰ تھنک صحت کمل عطا اولاد ات معاملس اندر اللہ تعالیٰ کورن بچہ عطا اولادس رب کرنک صحت کمل عطا پنس حفظ امانس تھنک پروردگار اقولو قولی ہادا استغفر الله لي ولكم ولسائر المسلمين امين يا رب العالمين السلام عليكم ورحمه الله وبركاته گلزار احمد ملک سے دیوان ترہ بیگ سیمٹ مسجد شریف اس اللہ تعالی کرنا دین دنیا آباد رب کرنا جنت اندر گھر تعمیر یہ گھر تے کرنا آباد اللہ تعالی کرن تمس عبد الغنی ملک صاحب است مغفرت جنت اندر کرنا جائے پروردگار قبر کرنا پر نور پروردگار یمس اولاد بنن اولاد صالح پروردگار السلام علیکم ورحمۃ اللہ دیوازان انشاءاللہ